السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پرُن سبق نمبر 1، دُعا چھِ أسۍ پرُن۔ اَتھ کرو أسۍ رِوِجن۔ تۄہہِ چھُو یہِ پوٚرمُت اَکہِ پھِرِ، اَتھ کرو أسۍ رِوِجن۔ دُعا کیٛاہ گوٚو؟ دُعا گوٚو یُس أسۍ خۄدایَس منٛگان چھِ، یہِ أسۍ خۄدایَس منٛگان چھِ، یعنی یہِ کینٛژھا أسۍ خۄدایَس منٛگان چھِ پننہِ خٲطرٕ یا باقین خٲطرٕ منٛگان چھِ، تَتھ چھِ وَنان دُعا۔ کیٛاہ چھِ وَنان؟ دُعا۔ کَرَے نا خۄدایا بہٕ چٲنۍ بنٛدگٲنی، مےٚ کَرتَم عطا ژٕ رٕژ زِندگٲنی۔ مےٚ تھاوُن ژٕ رٲضی پَنُن مول موجی، بہٕ کٲشان روزَے تٕہٕنٛز زِندگٲنی۔ یعنی خۄدایَس کُن کَران دُعا، خۄدایا، مےٚ کیٛاہ کَر کٲم، بہٕ کیٛاہ کَرٕ، چٲنۍ بنٛدگی حظ روزٕ بہٕ کیٛاہ، چٲنۍ بنٛدگٲنی روزٕ بہٕ ہمیشہ کَران۔ مےٚ کیٛاہ کَرتَم ژٕ، رٕژ زِندگی کَرتَم عطا۔ مےٚ تھاوُن پَنُن مول موج تھاوُن ژٕ مےٚ ہر ساتہٕ رٲضی۔ تہٕ بہٕ کیٛاہ روزَے، تِہٕنٛز زِندگی روزَے بہٕ ہمیشہ ژٕے کٲشان۔ بہٕ کَرٕ چٲنۍ عبادت، بہٕ روزَے ژےٚ سرخم، کَرَم رُت ہدایت، رحم آسمٲنی۔ خۄدایا، مےٚ کیٛاہ کَر کٲم، بہٕ روزَے ہمیشہ چٲنۍ عبادت کَران، مگر مےٚ کیٛاہ کَر، مےٚ کَر ہدایت، رُت ہدایت، اَصلُک ہدایت کَر مےٚ۔ مےٚ سَتھ چھُم دِلَس چٲنۍ، بہٕ چھُس بنٛدٕ چونی، مےٚ پٮ۪ٹھ ژٕ کرم کر، سُہ چھُم مہربٲنی۔ خۄدایا، میٲنِس دِلَس چھِ سَتھ یہِ چی، بہٕ چھُس چون بنٛدٕ۔ مےٚ پٮ۪ٹھ کیٛاہ کر؟ مےٚ پٮ۪ٹھ کر کرم، فضل۔ کیٛاہ کر مےٚ پٮ۪ٹھ؟ کرم، رحم، فضل کر مےٚ پٮ۪ٹھ۔ سۄ آسہِ چٲنۍ مہربٲنی۔ مےٚ چھُم آش چٲنی، بہٕ شایستگی منٛز دِوان چھُس صدا، ژٕ زبر کر رہنمٲیی۔ خۄدایا، مےٚ چھِم چٲنی آش، مےٚ چھِم چٲنی آش تہٕ اُمید۔ مےٚ کیٛاہ کرم؟ رٕژ صحیح رہنمٲیی کرم، صحیح وَتھ ہاوتم۔ رہنمٲیی کرٕنۍ گٔے، یعنی صحیح وَتھ ہاوتم، صحیح سبق ہاوتم، صحیح اَصلٕچ وَتھ ہاوتم، اَصلٕچ وَتھ ہاوتم۔ تہٕ یہِ اوس دُعا۔ تہٕ أسۍ دِمو بیٚیہِ اَکہِ پھِرِ تعلیٖم۔ کَرَے نا خۄدایا بہٕ چٲنۍ بنٛدگٲنی، مےٚ کَرتَم عطا ژٕ رٕژ زِندگٲنی۔ مےٚ تھاوُن ژٕ رٲضی پَنُن مول موجی، بہٕ کٲشان روزَے تٕہٕنٛز زِندگٲنی۔ بہٕ کَرٕ چٲنۍ عبادت، بہٕ روزَے ژےٚ سرخم، کرم رُت ہدایت، رحم آسمٲنی۔ مےٚ سَتھ چھِم دِلَس چٲنۍ، بہٕ چھُس بنٛدٕ چونی، مےٚ پٮ۪ٹھ ژٕ کرم کر، سُہ چھُم مہربٲنی۔ مےٚ چھِم آش چٲنی، بہٕ شایستگی منٛز دِوان چھُس صدا، ژٕے زبر کر رہنمٲیی، زبر کرم رہنمٲیی، زبر کرم رہنمٲیی چھِ۔ ٹھیٖک چھا گوٚبُر؟ صدا کیٛاہ گوٚو؟ صدا گٔے آواز، صدا گٔے آواز۔